أرحم الراحمين۔ معزز و مکرم بزرگ حضرات، نوجوانانِ ملت، ملتکیو جوانو، ہم عمر ہم سفر ساتھیو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعليكم السلام ورحمة الله وبركاته. جزاكم الله خير الجزاء وأحسن الجزاء في الدارين۔ خالقِ کائناتس کُن چھُ لچھِ بوٚد تہٕ کرور بوٚد حمد و ثنا، ییٚمۍ اللہ لم یزل پروردگار عالمینن أسۍ پننیو گرو منٛز نٮ۪بر کٔڑِتھ یتھ پننِس بابرکت، شانہٕ وٲلِس، برکت وٲلِس گرس منٛز دیُتُن جمع گژھنُک توفیق۔ اللہ تبارک و تعالیٰ ہس کُن چھُ دعا، رب کٔرِن سون سمُن قبول۔ آمین۔ شاباش، رب کٔرِن سون جمع گژھُن قبول۔ آمین۔ بعد از حمد و ثنا، یۄس تعریف لایق ذات چھِ، سۄ چھِ ذاتِ بابرکت، بے کسن ہُنٛد کس، بے سہارن ہُنٛد سہار، بے چارگن ہُنٛد چارگر، تُہُنٛد تہٕ میون دل قرار، جناب رسول مختار۔ صلى الله عليه وسلم۔ درود شریف پٔرِو بارے جناب رسول مختار صلی اللہ علیہ وسلم، ییٚمۍ نبی برحق پیغمبر جناب رسول اکرم صلی اللہ علیہ وسلم، أسۍ ہر لمحہ، ہر گھڑی، ہر ژِہِس اندر یہِ گۄنہگار اُمت یاد تھٲوِتھ۔ أمۍ سٕے پایہِ پٮ۪ٹھ نبی پاک علیہ السلامس ٲسِن لچھِ بوٚد تہٕ کرور بوٚد درود و سلام۔ بہرحال میانیو عزیزو تہٕ میانیو جوانو، تۄہہِ تہٕ مےٚ چھُ آز گۄڈٕنیُک ملاقات۔ مےٚ سپدیو ادارٕ کہِ طرفہٕ حکم تہٕ بہٕ سپدیوس در خدمت حاضر تۄہہِ برونٛہہ کنہِ کھڑا۔ اللہ تبارک و تعالیٰ ہس چھُ دعا، رب دِیِن اسہِ جمع گٔژھِتھ، اسہِ ییٚتٮ۪ن حق وننُک توفیق اور امہِ پتہٕ دِیِن اسہِ تمامن حقس پٮ۪ٹھ عمل کرنُک توفیق۔ آمین۔ بہرحال اللہ تبارک و تعالیٰ چھُ قرآن مجیدس منٛز ارشاد فرماوان، اللہ تبارک و تعالیٰ چھُ قرآن مجیدس منٛز ارشاد فرماوان، اے حبیب الحبیب یا رسول اللہ، صلی اللہ علیہ وسلم۔ درود پٔرِو بڑِ یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ تِکیٛازِ حضوٗرو فرموو، ییٚمہِ جمعہ دۄہ مےٚ پٮ۪ٹھ 111 مرتبہ درود پوٚر، بہٕ چھُس مرِ نہٕ توٚتام کینٛہہ، یوٚتام سُہ دُنیاہَس منٛز وٕچھِ جنتَس منٛز پَنُن مقام۔ جناب رسول اکرم صلی اللہ علیہ وسلم چھُ خطاب، یا رسول اللہ، تُہۍ فرمٲیِو یِمن لوٗکن کہِ فرماوان چھُ ذاتِ پاک حضرت اللہ جل شانہ۔ جل شانہ جل ذکرہ۔ ذاتِ خدایی کیٛاہ چھُ فرماوان؟ دوٚپُن، یِمن فرموو اعلان، وقضى ربك ألا تعبدوا إلا إياه۔ میانہِ حبیب صلی اللہ علیہ وسلم، یِمن فرمٲیِو کہِ فرماوان چھُ ذاتِ پاک حضرت اللہ جل شانہ۔ جل شانہ جل ذکرہ۔ ذاتِ نبی یِمن فرماو کہِ رب چھُ دپان، اگر تۄہہِ خٲطرٕ کانٛہہ ذات چھِ سجدس لایق، سۄ چھِ اکٲے ذات، سۄ چھِ ذاتِ بابرکت حضرت اللہ جل شانہ۔ رب دپان، تُہۍ چھِو سجدٕ ترٛاوُن، سُہ ترٛٲیِو در خدمت ذاتِ پاک حضرت اللہ۔ اگر تُہۍ کٲنٛسہِ برونٛہہ کَنہِ پنُن سر چھُو جھُکاوُن، اگر تُہۍ کٲنٛسہِ برونٛہہ کَنہِ پنُن سر چھُو خم کرُن، ذاتِ نبی یِمن وَن، تَمہِ خٲطرٕ چھو اکٲے ذات، سۄ چھِ ذاتِ پاک حضرت اللہ۔ جل شانہ۔ امہِ ورٲے چھنہٕ بیٚیہِ کانٛہہ ذات سجدس لایق۔ اکھ پیغام۔ دوٚیِم ووٚن ذاتِ نبی صلی اللہ علیہ وسلم یِمن فرماو، ألا تعبدوا إلا إياه وبالوالدين إحسانا۔ میانہِ محبوب صلی اللہ علیہ وسلم، اکھ فرمووُکھ سینٹنس، فرمووُکھ، اگر کانٛہہ ذات چھِ سجدس لایق، اگر کُنہِ ذاتس چھُ سجدٕ، سۄ چھِ ذاتِ پاک حضرت اللہ جل شانہ۔ جل شانہ جل ذکرہ۔ بیٚیہِ فرموو یِمن، رب چھُ دپان، بیٚیہِ کٔرِو پننِس مٲلِس ماجہِ سۭتۍ حسنِ سلوک۔ شاباش، پننِس مٲلِس ماجہِ سۭتۍ کٔرِو حسنِ سلوک۔ فرموو جناب رسول اکرم۔ شاباش، درود پٔرِو بڑِ جناب رسول اکرم صلی اللہ علیہ وسلم۔ نبی پاک علیہ الصلوۃ والسلام آو اکھ شخص در خدمت نبی تاجدار۔ فرموو، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض لگے بلاے، بہٕ حض وَدے پنُن پان، بہٕ حض وَدے پنُن جان، مےٚ حض چھُ گۄناہ کٔرِتھ۔ شاباش، مےٚ چھِ گۄناہ کٔرمٕتۍ۔ بَلہِ ؤنِو، مےٚ چھِ۔ تاج نبی صلی اللہ علیہ وسلم، مےٚ حض چھُ گۄناہ کٔرمٕتۍ۔ نبی پاک علیہ السلام گژھِ فرماوُن، نیر کر توبہٕ۔ تِیا؟ نیر پَر نماز، خدایس کر زارٕ پار۔ لیکن حضورو فرموو الگ جواب۔ دوٚپُکھ، شخصا، موج چھیا زِندَے؟ سبحان اللہ۔ موج چھیا زِندَے؟ سوال چھُ تاج نبی، مےٚ چھِ کٔرمٕتۍ گۄناہ۔ مےٚ چھِ کٔرمٕتۍ گۄناہ۔ اَتھ چھُ جواب، ژٕ کر سا پھلٲنۍ جایہِ توبہٕ۔ اَتھ چھُ جواب، ژٕ کر سا مسجد اندر اللہ اللہ۔ اَتھ چھُ جواب، ژٕ پَر سا نماز، تِیا؟ مگر رۄب چھُنہٕ یہِ جواب دِوان۔ رۄب چھُس فرماوان، موج چھیا زِندَے؟ سبحان اللہ۔ الگ سوالس الگ جواب۔ دوٚپُن، تاج نبی، مےٚ کوٚر سوال، مےٚ چھُ گۄناہ کٔرمٕتۍ۔ مےٚ کوٚر سوال، مےٚ حض چھُ گۄناہ گٔمٕتۍ۔ اہن میانہِ یار، وَن موج چھیا سلامت؟ دوٚپُن، فرموو، لا یا رسول اللہ، مےٚ چھَنہٕ موج زِندٕ۔ شاباش، مےٚ چھَنہٕ موج زِندٕ۔ أمِس گوٚو چشمہٕ باران جٲری۔ دوٚپُن، نبی پاکن ونیٛاو میٲنِس سوالس، دٲدِس ونیٛاو علاج، میٲنِس سوالس ونیٛاو جواب، لیکن افسوس کہِ مےٚ چھَنہٕ موج زِندٕ۔ اللہ اکبر کبیرہ۔ حضور فرموو، ماس چھیا زِندٕ؟ ماس؟ چھیا زِندٕ۔ بَلہِ ؤنِو، ماس؟ چھیا زِندٕ۔ اہن حض، تاج نبی، ماس چھم زِندَے۔ اللہ اکبر کبیرہ۔ نبی تاجدار صلی اللہ علیہ وسلم۔ دوٚپُن، صحابی اور شخص، نیر پننہِ ماسہِ ہٕنٛدِس خدمتس منٛز۔ کوٚت؟ ماسہِ ہٕنٛدِس۔ گۄڈٕ ووٚننس، موج چھیا زِندَے؟ دوٚپنس۔ پتہٕ دوٚپُن، نیر تیٚلہِ گژھ ماسہِ نِش۔ دوٚپُن، تاج نبی، تتہِ کیٛاہ چھُم کرُن؟ دوٚپُس، پننہِ ماسہِ کر خدمت۔ پتہٕ دوٚپُس، اتھ تُل تھوٚد، میانہِ خٲطرٕ کر دعا۔ میانہِ خٲطرٕ کر۔ مےٚ دوٚپ، نبی، أمۍ چھُ گۄناہ کٔرمٕتۍ، یہِ چھُ گۄناہ گار تہٕ سیاہ کار۔ یہِ دَپان، مےٚ کوٚر گۄناہ، لیکن تۄہہِ فرمووُس، موج چھیا زِندَے؟ دوٚپنَے نہ۔ پتہٕ فرموو، ماس چھیا زِندَے؟ دوٚپنَے اوا۔ مےٚ دوٚپ، میانہِ نبی صلی اللہ علیہ وسلم، سوالس اوس جواب، فلٲنی جایہِ گژھ، فِستٲنی جایہِ گژھ، تتٮ۪ن منٛگ تہٕ خدا کرِ معاف۔ لیکن ییٚلہِ نہٕ موج زِندَے ٲس، فرموو، ماسہِ نِش گژھ، تٔمِس کر خدمت تہٕ تٔمِس دپ دعا کر۔ مےٚ دوٚپ، میانہِ نبی، اَمہِ سۭتۍ کیٛاہ گژھِ؟ دوٚپُن، میانہِ یارٕ، تَلہٕ نیر، تٔمِس دپ، میانہِ خٲطرٕ کر دعا، سۄ کرِ چانہِ خٲطرٕ دعا تہٕ رۄب کرِ چانٮ۪ن گۄنہن مغفرت۔ رۄب کرِ چانٮ۪ن، رۄب کرِ چانٮ۪ن گۄنہن مغفرت۔ گویا میانیو جوانو تہٕ میانیو بزرگو، نبی تاجدار چھُ ہیٚچھناوان، ییٚلہِ نہٕ موج آسہِ زِندٕ جوانا، نبی تاجدار چھُ ہیٚچھناوان میانہِ بزرگا، ییٚلہِ نہٕ موج پنٕنۍ آسہِ، تیٚلہِ ٲسۍ زِ خدمت کران أمۍ سٕے بیٚنہِ یۄس ژےٚ واتی۔ شاباش، یۄس ژےٚ واتی۔ دوٚپُن، میانہِ نبی، یہِ کیٛاہ رازا، یہِ کیٛاہ دلیل؟ دوٚپُن، شریعت چھُے فرماوان، دوٚپُن، دیٖنِ نبی چھُے فرماوان، دوٚپُن، دیٖنِ نبی چھُ یی ونان، ییٚلہِ ژٕ أمِس خدمت کرکھ، أمِس تعظیٖم کرکھ، أمِس ادب کرکھ، زن تہِ کوٚرُتھ، زن تہِ کوٚرُتھ پننہِ ماجہِ۔ زن تہِ کوٚرُتھ، شاباش، زن تہِ کوٚرُتھ پننہِ ماجہِ۔ گویا موج چھِ سانٮ۪ن گۄنہن کفار۔ مےٚ کُن چھُوا؟ موج چھِ سانٮ۪ن گۄنہن۔ توے آو در خدمت جناب رسول اکرم صلی اللہ علیہ وسلم صحابی۔ عرض کوٚرُن، ٹاٹھہِ نبی، بہٕ لگے بلاے۔ عرض کوٚرُن، میانہِ محبوبہ، بہٕ ونے پنٕنۍ پان، بہٕ حض ونے پنٕنۍ جان چانٮ۪ن پایہِ نادن۔ دوٚپُن، لم تبکی صحابی، ژٕ کیٛازِ ودان؟ دوٚپُن، میانہِ نبیو، بہٕ لگے بلاے۔ بہٕ چھُس دپان، مےٚ چھِ گرِ رزق واریاہ کم، مےٚ چھُنہٕ پنُن عیال پلان کینٛہہ۔ نبی پاک علیہ السلامن فرموونس، صحابی، ولو، ولو مےٚ نِش، ولو بہٕ ونے کتھ، ولو صحابی، بہٕ ونے علاج، ولو میانہِ یارو، بہٕ ونے علاج۔ میانہِ محبوب، بلاے لگے، ؤنِو کیٛاہ، موج چھیا زِندَے؟ تۄہہِ چھا تران سمجھ سوال کیٛاہ چھُ گژھان تہٕ جواب کیٛاہ چھُ میلان؟ دوٚپُس، موج چھیا؟ بھائی ؤنِو، موج چھیا؟ اہن حض میانہِ محبوب، موج حض چھم زِندَے، موج حض چھم حیات۔ فرمو رسول اللہ۔ نبی تاجدار علیہ السلامن فرمو بیان، دوٚپُن، میانہِ یارو، میانہِ جانہِ سارا ولا بول، ییٚمہِ ساتہٕ رزق ؤنِو سبحان اللہ۔ ییٚمِس رِزقٕچ تنگی آسہِ، رِزقٕچ تنگی آسہِ، رِزقٕچ تنگی آسہِ، اہن حض، محبوب برایہِ لگے تٔمِس کیٛاہ کرُن؟ دوٚپُن، سُہ کرِ پننہِ ماجہِ خدمت۔ سُہ کرِ پننہِ ماجہِ خدمت، ماجہِ اَتھِ کرنٲوِن دُعا۔ نبی تاجدار علیہ السلامن فرموو بیان، فرمووُن، ییٚمِس رِزقٕچ تنگی آسہِ، سُہ گژھِ پننہِ ماجہِ قریب گژھُن، أمِس گژھِ وَنُن، موجی بلاے لگے، تَلے خدایس کرکھ نا دُعا۔ نبی دپان، ییٚلہِ چٲنۍ موج پنٕنۍ اَتھٕ نٮ۪بر کڑِ، ییٚلہِ چٲنۍ موج پنٕنۍ اَتھٕ نٮ۪بر کڑِ، مےٚ دوٚپ میانہِ نبی بلاے لگے، مےٚ دوٚپ میانہِ محبوب بہٕ وَنَے بلاے، بہٕ وَنَے پنُن پان۔ ییٚلہِ موج پنٕنۍ اَتھٕ نٮ۪بر کڑِ، پتہٕ کیٛاہ گژھِ؟ حضور فرماوان، ترٛٮ۪ن جاین چھُ دُعا قبوٗل گژھان۔ کتن، کتن، کتن؟ ترٛٮ۪ن جاین۔ ترٛٮ۪ن جاین چھُ دُعا قبوٗل گژھان۔ مےٚ دوٚپ، میانہِ نبی فرمٲیِو کمن جاین؟ دوٚپُن، مظلوٗم سُنٛد دُعا۔ کٔمۍ سُنٛد؟ مظلوٗم سُنٛد۔ مظلوٗم سُنٛد دُعا چھُ گژھان۔ کٔژ گٔے؟ دوٚیِم فرموو مُسافِر۔ کٔژ گٔے؟ کٔژ گٔے؟ گۄڈٕنیُک گوٚو مظلوٗم، دوٚیِم گوٚو مُسافِر۔ دوٚیِم فرموو جناب رسول اکرم صلی اللہ علیہ وسلم فرموو بیان، فرموو، ییٚلہِ پنٕنۍ موج گرِ اَتھٕ نٮ۪بر چھےٚ کڑان۔ بڑِ ؤنِو سبحان اللہ۔ سبحان اللہ۔ ییٚلہِ گرِ موج اَتھٕ نٮ۪بر چھےٚ کڑان، نبی تاجدار بیان فرماوان، دوٚپُن، رۄب چھُ پننٮ۪ن ملکن ونان، او ملکو روٗزِو گواہ، او فرشتو روٗزِو گواہ، وٕچھِو، وٕچھِو، زٔمیٖنس پٮ۪ٹھ چھِ فلٲنۍ سٕنٛز موج۔ سبحان اللہ۔ فلٲنۍ سٕنٛز موج چھِ پنٕنۍ اَتھٕ نٮ۪بر کڑان۔ سانہِ خۄدایو، أسۍ کیٛاہ کرو؟ دوٚپُن، تۄہہِ روٗزِو گواہ، أمۍ موٚنگ دُعا تہٕ مےٚ کوٚرمَس قبوٗل۔ سبحان اللہ۔ أمۍ موٚنگ دُعا تہٕ مےٚ کوٚرمَس قبوٗل۔ گوٚو، اگر کٲنٛسہِ رِزق کم آسہِ، سُہ گژھِ ماجہِ نِش۔ سبحان اللہ۔ سُہ گژھِ۔ نبی اَتہِ کیٛاہ کَرِ؟ دوٚپُن، اَتہِ وَنہِ ماجہِ، میٛانہِ خٲطرٕ کر دُعا۔ شاباش، اَتہِ وَنہِ ماجہِ، میٛانہِ خٲطرٕ ییٚلہِ موج کَرِ دُعا، چون تقدیٖر پلٹان۔ توے فرموو جناب رسول اکرم صلی اللہ علیہ وسلم فرموو بیان، صحیح مشکات المصابیح کے حوالے سے بات کر رہا ہوں۔ نبی تاجدار علیہ السلام فرموو بیان، دوٚپُن، ہو میانیو یارو تہٕ میانیو جانثارو، مسجد نبوی کِس ممبرس پٮ۪ٹھ چھُ جلوہ افروز رسول تاجدار۔ صحابن چھُ وعظ فرماوان، صحابن چھُ وعظ و نصیحت کران، صحابن چھُ وعظ فرماوان۔ اتی فرمونکھ، میانیو یارو تہٕ میانیو جانثارو، تۄہہِ چھا خبر، تۄہہِ چھُنو رۄبِ کائناتن گرِ زٕ چیٖز تھٲومٕتۍ، محبوب بلاے لگوے تِم کم چیٖز؟ ہما نارک و ہما جنتک۔ دوٚپُن، تۄہہِ چھُو خۄدایَن گَرِ تھٲومٕتۍ زٕ چیٖز۔ محبوب کیٛاہ کیٛاہ؟ دوٚپُن، جنت تہِ تہٕ جہنم تہِ۔ سیدنا صدیق اکبر دوٚپُن، یا رسول اللہ، تۄہہِ فرموو گَری جنت، تۄہہِ فرموو گَری جہنم۔ محبوب، اتھ کٔرِو تھوڑا وضاحت۔ فرموو جناب رسول اللہ صلی اللہ علیہ وسلم۔ نبی پاک علیہ الصلوۃ والسلام فرموو بیان، دوٚپُن، صدیق سوال کوٚرُکھ، یہِ جنت گری، یہِ جہنم گری، یہِ کیٛاہ راتھ، کیٛاہ دلیل؟ نبی تاجدارن فرموو، ہما ولدک یا ابا بکر۔ دوٚپُن، تۄہہِ چھُو گرِ جہنم تہٕ جنت تہِ۔ اہن حض محبوب بلاے لگوے سُہ کیٛاہ چیٖزا؟ دوٚپُن، تُہُنٛد مول تہٕ تُہٕنٛز موج۔ ٹاٹھہِ نبی گرِ چھُ جنت، اَسہِ مون مول، مگر جہنم؟ اللہ اکبر، جہنم۔ نبی پاک صلی اللہ علیہ وسلم فرموو بیان، دوٚپُن، ابا بکر، ژےٚ کوٚرُتھ سوال، وَلہٕ بوز جواب دِ جناب رسول تاجدار صلی اللہ علیہ وسلم۔ نبی پاک علیہ الصلوۃ والسلام فرموو، دوٚپُن، ییٚمِس مٲلِس ماجہِ تل خدمت کرٕنۍ، ییٚمِس مٲلِس ماجہِ تل خدمت کرٕنۍ، اہن حض محبوب، تٔمِس کیٛاہ؟ ہوا جنتک، سُہ سُہ چھُ تُہنٛدِ خٲطرٕ جنت۔ مگر ییٚلہِ وۄنۍ مول موج وَدنوو، ییٚلہِ وۄنۍ مٲلِس ماجہِ تکلیٖف دیُت، ییٚلہِ وۄنۍ مٲلِس ماجہِ کھرٛٮ۪کھ کٔر جوانو، نبی تاجدار چھِ بیان فرماوان، فرموونَے تیٚلہِ چھِ چانہِ خٲطرٕ هو نارك، تیٚلہِ چھِ یہِ چانہِ خٲطرٕ نارِ جہنم۔ تیٚلہِ چھِ یہِ چانہِ خٲطرٕ، بڑِ ؤنِو، تیٚلہِ چھِ یہِ چانہِ خٲطرٕ، تیٚلہِ چھِ یہِ چانہِ خٲطرٕ نارِ جہنم۔ اگر خدمت کرتھس، تیٚلہِ چھُے جنت۔ ؤنِو بڑِ بڑِ، تیٚلہِ چھُے جنت۔ خدا یُس بڑِ بڑِ دی جواب، آز کٔرِس بڑٮ۪ن گۄنہن مغفرت۔ آمین۔ خدا یُس بڑِ بڑِ دی جواب، آز کٔرِس دُنیا حاجت روا۔ دوٚپُن، ییٚمۍ خدمت کٔر، تٔمۍ سٕنٛدِ خٲطرٕ چھُ، شاباش، ؤنِو بڑِ بڑِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ جنت۔ ییٚمۍ مول موج ناراض کوٚر، تٔمۍ سٕنٛدِ خٲطرٕ چھُ۔ توے فرموو جناب رسول اکرم صلی اللہ علیہ وسلم۔ دوٚپُن، رب چھُ دپان، ییٚمِس گرِ مول موج گٔے ناراض، نبی ونُس، تٔمۍ سُے گوٚو ناراض ذاتِ پاکہِ۔ ییٚمِس گرِ مول موج اوسُے رٲضۍ، ونُکھ مبارک بنیو، تٔمِسٕے حظ چھُ رٲضۍ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ مالک بن دینار، ؤنِو بڑِ بڑِ، رضی اللہ عنہ۔ یِمے درٛاے، یِمو کوٚر گرِ پٮ۪ٹھ صف خانہ کعبس کُن۔ اللہ تعالیٰ واتنٲوِن یتھ جماعتس۔ آمین۔ ییٚلہِ یِم گرِ درٛاے، یِمو کوٚر خانہ کعبس کُن سفر شروع۔ خانہ کعبس ییٚلہِ أسۍ وٲتۍ، یِم آز برونٛہہ کُن لوگُکھ خانہ کعبس طواف کرُن۔ کیٛاہ لوگُکھ کرُن؟ طواف۔ ؤنِو، ؤنِو، کیٛاہ لوگُکھ کرُن؟ طواف۔ ترٛےٚ دۄہ دوٚپُن، لبیک اللہم لبیک۔ گژھ چھُ کران کتھ؟ بڑِ ؤنِو۔ خانہ کعبس چھُ فرماوان، دٔچھِنۍ کھووٕرۍ چھِ ترٛےٚ گژھان، لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمۃ والملک، لا شریک لک لبیک۔ دٔچھِنۍ تہِ آواز، کھووٕرۍ تہِ آواز گژھان، مگر مےٚ برونٛہہ برونٛہہ چھُ صاحبہ، مےٚ برونٛہہ برونٛہہ کُن چھُ جوانا، مےٚ برونٛہہ برونٛہہ کُن چھُ شخصا، یہِ چھُ دِوان کرٛٮ۪کھ، لبیک اللہم لبیک۔ دوٚپُن، غٲبی آواز، اللہ لبیک۔ لا لبیک۔ مالک بن دینار فرموو، مےٚ بوٗز آواز۔ غٲبی آواز بوٗزُم۔ دوٚپُن، بیٚیہِ ییٚلہِ پَرُن لوگ، لبیک اللہم لبیک لا شریک لک۔ دوٚپُن، یُس مےٚ برونٛہہ برونٛہہ صٲحِب چھُ، یہِ چھُ کرٛٮ۪کھ دِوان، لبیک۔ دوٚپُن، اورٕ چھِ آواز یِوان، لا لبیک۔ اللہ اکبر۔ دوٚپُن، أسۍ درٛاے، اَسہِ مۄکلو خانہ کعبس طواف کٔرِتھ۔ اللہ اکبر کبیرہ۔ فرماوان، بہٕ گوس، بہٕ بیوٗٹھُس پننہِ جایہِ، تہٕ یُس مقام اوس، وہاں پر چلا گیا۔ اور اَتہِ چھُ سجدٕ، کلہٕ ترٛوومُت سجدس اندر، اَتہِ چھُ یاد کران ذاتِ پاکہِ حضرت اللہ جل شانہ۔ آواز دِژٕن، دوٚپُن، میانہِ بارِ لا خدایو، خانہ کعبس کۭتۍ لوٗکھ چھِ طواف کران، کۭتۍ چھِ چٲنۍ حمد بیان کران۔ میانہِ خدایو، میانہِ خدایو، یِمو خانہ کعبس طواف کوٚر، کیٛاہ یِمن چھا سٲلِمن حج قبوٗل؟ یہِ کُس وَنان؟ حضرت مالک بن دینار۔ بڑِ ؤنِو، حضرت مالک بن دینار۔ دوٚپ، میانہِ رۄبہٕ لگے بلاے، بہٕ حض وَنَے پنُن پان تہٕ پنُن جان۔ لچھِ بٔدۍ لوٗکھ چھِ خانہ کعبس طواف کران۔ یِمن چھا سارنٕے حج قبوٗل؟ اللہ اکبر کبیرہ۔ دعا کوٚر رۄبس۔ دوٚپُن، آواز آیس۔ اللہ اکبر کبیرہ۔ دوٚپُن، سارنٕے چھُے نہٕ حج قبوٗل کینٛہہ۔ سارنٕے چھُے نہٕ حج قبوٗل کینٛہہ۔ مےٚ کُن چھُوا؟ طواف کتھ چھُ کران؟ خانہ کعبس۔ خانہ کعبس۔ تورٕ یِتھ لبیک پٔرِتھ چھُس آواز یِوان، اَڑٮ۪ن چھُے نہٕ حج قبوٗل۔ دوٚپُن، میانہِ بارِ لا خدایو، سُہ کُس بدنصیب یُس گرِ درٛاو خانہ کعبس طواف کرنہٕ خٲطرٕ، ییٚتہِ چھِ چٲنۍ حمد بیان کران، ییٚتہِ چھِ چٲنۍ تسبیح بیان کران، مگر ییٚتہِ تہِ چھُس نہٕ حج قبوٗل گژھان۔ اللہ اکبر کبیرا۔ فرمو، أتھۍ منٛز آو مےٚ آرام۔ کیٛاہ؟ دَپان، مےٚ گوٚو خوابس منٛز جلوٕ گر۔ تٔمِس صٲحبہٕ سٕنٛز شکل آیَم ہاونہٕ۔ بیٚیہِ آو وننہٕ، دوٚپنَس، یہِ چھِ محمد بن حارث، یہِ چھِ بلخس منٛز روزن وول صٲحب۔ أمِس گوٚو نہٕ حج قبوٗل۔ دوٚپ، بیدار ہو۔ خدایا، مےٚ کیٛاہ وُچھ؟ دوبارٕ آس آرام۔ بیٚیہِ وُچھ مےٚ۔ ترٛیٚیِمہِ لٹہِ آو آرام۔ بیٚیہِ وُچھ مےٚ۔ بیدار گوٚو۔ خدا، یہِ کُس بدنصیٖبا؟ یُس یور آو، حج چھُس نہٕ کوٚرمُت۔ اللہ اکبر کبیرا۔ یہِ درٛاو صُبحٲے۔ اَتہِ کوٚرُن معلوٗم، دوٚپُن، ییٚتہِ چھا بلخٕکۍ کینٛہہ صٲحِب آمٕتۍ؟ اَتہِ آوُس وننہٕ، فلٲنی جایہِ چھُ واریاہ بلخٕکۍ روزان وٲلۍ۔ تِمن چھُ تَتہِ پنُن مقام واریاہ شامٕچ ٹھوٹھ۔ مگر یِمن آو ناو تہِ اورَے۔ مےٚ کُن چھُوا؟ یِمن آیہِ شکل تہِ اورَے ہاونہٕ، ناو تہِ اورَے وننہٕ۔ چلا گیا۔ ییٚلہِ اوٚتَتھ ووت، پکان، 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 ییٚلہِ اوٚتَتھ ووت، اللہ اکبر کبیرا۔ ییٚمِس شخصس أمِس وننہٕ آو، ییٚمِس شخصس أمِس اشارٕ آو، یہِ وُچھ منٛزباگ تتہِ سیٚکہِ پٮ۪ٹھ خۄداے سٕنٛز عبادت کران۔ مےٚ کُن چھُوا؟ ہُمِس کیٛاہ آو وننہٕ؟ تَلہ بڑِ ؤنِو۔ حج گوٚو نہٕ قبوٗل۔ أمِس چھُنہٕ حج قبوٗل۔ مگر یہِ کیٛاہ وُچھان؟ تتہِ سیٚکہِ پٮ۪ٹھ۔ لوگ بیٹھے ہوئے ہیں۔ باقٕے چھِ پتھر بِہِتھ، مگر یہِ چھُ خۄداے سٕنٛز عبادت کران۔ دوٚپُن، مولا یوٗتاہ نیک۔ اللہ اکبر کبیرا۔ آگے بڑھے۔ ییٚلہِ یِمن نزدیٖک ووت، السلام علیکم ورحمۃ اللہ۔ یِمو کوٚر وعلیکم السلام۔ وَلہٕ ژےٚ آوُے نا راتھ کیُتھ راتھ خواب؟ مےٚ کُن چھُوا؟ أمۍ ما ووٚن یورٕ؟ یہِ گوٚو شخص کَتھ، مالک بن دینار، وَلہٕ ژےٚ وُچھُتھ نا خواب؟ مالک بن دینار چھُنہٕ کَتھٕے واپس کران، سکوٗت کوٚرُکھ۔ دوٚپُس، وَلہٕ ژےٚ آوُے نا خوابس منٛز اِشارٕ تہِ ہاوُن؟ کٔژ گٔے؟ مےٚ کُن چھُوا؟ وَلہٕ ژےٚ آوُے نا خوابس منٛز میون ناو تہِ اورَے وَننہٕ؟ اللہ اکبر۔ مالک بن دینار دَپان، یہِ نَے چھُنہٕ لۄکٹُے نفرا کینٛہہ، یہِ مےٚ اورَے وَنان، مےٚ سۭتۍ کیٛاہ سَپدیو؟ یہ کوئی چھوٹا آدمی نہیں ہے، یہ کوئی معمولی آدمی نہیں ہے۔ مالک بن دینار ووٚتھُس یورٕ، دوٚپُن، اوا خوابے وُچھُم، اوا اِشارے آو وَننہٕ، اوا تُہُنٛد آو نظارٕ کرناونہٕ۔ دوٚپُن، وَلہٕ ژےٚ کَتہِ چھے پتہ؟ اکھ رِوایت دوٚپُن، مےٚ گٔے 8 ؤری یوٚتَتھ یِہوٚے شیٚش واتان۔ بیٛاکھ رِوایت دوٚپُن، 40 ؤری وٲتِم خانہ کعبس طواف کران۔ کۭتیٛاہ؟ 40 ؤری۔ 40 ؤری وٲتۍ خانہ کعبس طواف کران۔ لیکن تمہِ پتہٕ چھُ پیغام حج چھُنہٕ قبوٗل۔ اللہ اکبر کبیرا۔ مالک بن دینار ووٚتھ یورٕ، دوٚپُن، صاحبہ، مےٚ وَن دلیٖل کیٛاہ، راز کیٛاہ؟ ژےٚ کَتہِ چھے خبر؟ مےٚ آو اِشارٕ تہِ، مےٚ آو خواب تہِ، مےٚ آو وَننہٕ۔ دوٚپُن، ییٚلہِ بہٕ خانہ کعبس طواف چھُس مۄکلاوان کٔرِتھ پرٛٮ۪تھ ؤری، اکھ اکھ صٲحِب چھُ مےٚ نِش یِوان، سُہ چھُ مےٚ یِہوٚے خبر دِوان کہِ چون حج چھُنہٕ قبوٗل گوٚمُت کینٛہہ۔ اللہ اکبر کبیرا۔ مالک بن دینارس گوٚو چشمو باران جٲری۔ دوٚپُن، خدایا، ییٚمِس 40 ؤری وٲتۍ خانہ کعبس طواف کران، ییٚمِس 40 ؤری وٲتۍ چٲنِس گرس چکر لگاوان، ییٚمِس 40 ؤری وٲتۍ چٲنۍ تسبیح تہٕ تہلیلات پران، یہِ کوٗتاہ نیک گژھِ آسُن، مگر پیغام چھُ أمۍ سُنٛد حج چھُنہٕ قبوٗل کینٛہہ۔ اللہ اکبر۔ میانیو جوانو تہٕ میانیو بزرگو، تھوڑا خیال کٔرِو، ؤنِو یُس 40 ؤرین کرِ عبادت، یُس 40 ؤرین خانہ کعبس کرِ چکر، یُس 40 ؤرین خانہ کعبُک طواف کرِ، سُہ کوٗتاہ نیک آسہِ۔ کتھ کٔرِو، کوٗتاہ نیک آسہِ۔ مگر اللہ اکبر کبیرا، مالک بن دینار ووٚتھ۔ دوٚپُن، صٲحبا، مےٚ وَن دلیٖل کیٛاہ؟ او حارث، مےٚ وَن راز چھُ کیٛاہ؟ دوٚپُن، وَلہٕ بوز، بوز، دلیٖل چھُ کیٛاہ، راز کیٛاہ؟ بہٕ وَنَے ژےٚ تہِ راز چھُ کیٛاہ، مگر ژٕ تہِ گژھٮ۪م ناراض۔ بہٕ وَنَے ژےٚ تہِ دلیٖل کیٛاہ، مگر مےٚ چھِ خبر ژٕ تہِ گژھکھ مےٚ ناراض۔ دوٚپُن، نہ وَن توتہِ دلیٖل کیٛاہ، راز چھُ کیٛاہ؟ دوٚپُن، ییٚلہِ بہٕ گرِ اوسُس، بلخس منٛز چھُس روزان وول، صحیح لوٗکن سۭتۍ کینٛہہ۔ میون پکُن اوس نہٕ صحیح جوانن سۭتۍ کینٛہہ۔ میون یاران اوس نہٕ صحیح یارن سۭتۍ کینٛہہ۔ دوٚپُن، دٔلیٖل کیٛاہ؟ دوٚپُن، یِمن سۭتۍ مےٚ یاران ٲسۍ، تِم ٲسۍ شراب چٮ۪وان۔ تِم ٲسۍ شراب چٮ۪وان۔ یِمن سۭتۍ مےٚ یاران اوس، تِم ٲسۍ شراب چٮ۪وان۔ اَنُن حارث، پتہٕ کیٛاہ دٔلیٖل، پتہٕ کیٛاہ راتھ؟ دوٚپُن، ییٚلہِ بہٕ گرٕ اوسُس یِوان، مےٚ ٲس موج دۄہے وَنان، گوٚبرو، ژیر کیٛازِ چھُے گژھان؟ گوٚبرو، شام کیٛازِ چھُے لگان؟ یہِ اوس وَنان، موجے، بہٕ اوسُے فلٲنۍ یارس نِش، موجے، بہٕ اوسُے فِستٲنۍ یارس نِش۔ اے مالک بن دینار، اَکہِ دۄہ سپدیو واقعہ، بہٕ آوُس گرِ واریاہ لیٹ، مےٚ گوٚو واریاہ ژیر تہٕ شام گوٚو اَڑِ وَتہِ۔ ییٚلہِ بہٕ گرٕ ووتُس، مےٚ دیُت دروازٕ دُستُک، مےٚ دیُت دروازس ٹھُک ٹھُک تہٕ موج درٛایم۔ اللہ اکبر کبیرا۔ ییٚلہِ مےٚ موج اورٕ نٮ۪بر درٛاے، مےٚ اوس دانس منٛز یِوان مُشُک شرابُک۔ ماجہِ ییٚلہِ میانہِ دانہٕ منٛز مُشُک ووٚتھ، ماجہِ تُل تھپہِ تہٕ ترٛوونم۔ مےٚ گوٚو نہٕ برداشت۔ اکھ اوس گۄڈے شراب چوٚمُت، نشہٕ اوس آلریڈی کھوٚتمُت۔ وۄنۍ ییٚلہِ نشس منٛز ماجہِ چپاتھ ترٛٲومٕژ، برداشت گوس۔ اللہ اکبر۔ وۄتھان کرٛیکھ ژٔلِتھ نیٖرِتھ دَپان، مالک بن دینار، مےٚ چھےٚ خبر یتھ دُنیاہس منٛز چھُنہٕ مےٚ ہیوٗ گُنہگار کانٛہہ۔ ہو حارث، مےٚ وَن دٔلیٖل کیٛاہ، راز کیٛاہ؟ دوٚپُن، ماجہِ ییٚلہِ تھپیر ترٛوونم، مےٚ گوٚو نہٕ برداشت۔ مےٚ دیُت نہٕ یہِ دِلن گوار کینٛہہ، مےٚ تُج موج تہٕ لگٲوٕم زِندَے دَزوٕنِس توٚنٛدوٗرس۔ کتھ؟ اللہ اکبر۔ ییٚلہِ مےٚ موج تُل تہٕ لٲجِم دَزوٕنِس توٚنٛدوٗرس منٛز، اللہ اکبر کبیرا۔ فرماوان، ییٚلہِ مےٚ واریاہ ٹایما گوٚو، موج مۄکلیٛایہِ دٔزِتھ، ییٚلہِ مےٚ نشہٕ وۄنۍ لوٚگ وسنہِ، ییٚلہِ مےٚ نشہٕ واپس ووٚتھ، دوٚپ، مےٚ دِژ پننہِ گرٕ واجنہِ کرٛیکھ، دوٚپُن، میٛانہِ گرٕ واجہِ، مےٚ دارکھ نا ترٛیشہِ گِلاس۔ دوٚپُن، بایس، ییٚلہِ مےٚ خانٛدارِنۍ اورٕ آیہِ، أمۍ دوٚپ، او حارث، ژٕ نے پننہِ ماجہِ ہُنٛد روٗدُکھ تہٕ میون کتہِ؟ اللہ اکبر کبیرا۔ ژٕ نے پننہِ ماجہِ ہُنٛد روٗدُکھ تہٕ میون کتہِ؟ گٔے اکھ روایت، بیٛاکھ یُس 8 ؤرین ہٕنٛز روایت چھُ جوانو، تتھ منٛز فرماوان یِہوٚے سٲلِم مالک بن دینار، ییٚلہِ مےٚ ماجہِ چپاتھ ترٛٲو، مےٚ گوٚو نہٕ برداشت، مےٚ تُج تبر تہٕ تلوار، مےٚ نیوٗ ماجہِ یِہوٚے اتھٕ ژٔٹِتھ۔ اللہ اکبر۔ کوٚر خاندارنہِ عالم أمِس ترٛیش۔ دوٚپُن، أمِس تُل پننہِ ماجہِ ہُنٛد، میون کتہِ روٗد؟ سۄ ؤژھ تہٕ درٛاے پنُن گرٕ۔ اللہ اکبر۔ مالک بن دینار چشمو گوٚو باران جٲری، دوٚپُس، پٔزۍ پٲٹھۍ چھُکھ ژےٚ ہِمت بختے کانٛہہ، ییٚمۍ پنٕنۍ ماجہِ سۭتۍ یہِ سلوٗک کوٚر۔ اللہ اکبر۔ چلا گیا اپنے گھر۔ اپنی جگہ پہ پہنچا۔ أمِس آو آرام مالک بن دینارس۔ ییٚلہِ آرام آو مالک بن دینارس، خوابس منٛز گوٚو جل جلوگر محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ ییٚلہِ خوابس منٛز گوٚو جل جلوگر محمد رسول اللہ، سلام گُزار میانہِ نبی بلاے لگے۔ حضور ووٚنُن، دوٚپُن، مالک بن دینار، ژٕ کیٛازِ غمگیٖن؟ اللہ۔ ژٕ کیٛازِ غمگیٖن، ژٕ کیٛازِ ودان؟ دوٚپُن، ٹاٹھہِ نبیو، فلٲنِس شخصس سۭتۍ گوٚو ملاقات۔ دوٚپُن، میانہِ نبیو، فلٲنِس شخصس سۭتۍ گوٚو ملاقات۔ مےٚ نہ یُتھ نہ شخصے دُنیاہس منٛز نظرِ گوٚمُت، مےٚ نہ یُتھ گُنہگار دُنیاہس منٛز نظرِ گوٚمُت۔ جوانو، اللہ اکبر کبیرا۔ نبی تاجدارن فرموو، دوٚپُن، میانہِ یارو، میانہِ جانہِ ساتھ وفادار ولا بوز، ییٚلہِ روزِ قیامت برپا گژھِ۔ ییٚلہِ اللہ اکبر۔ ییٚلہِ روزِ قیامت برپا گژھِ، فرموو نبی تاجدارن بیان، مالک بن دینار چھُ فرماوان، فرماوان نبی تاجدارن فرموونم، ییٚلہِ روزِ قیامت برپا گژھِ، أمِس ماجہِ ونہِ رۄبِ کائنات، موجہِ نیر گژھ دٲخِل جنتس منٛز۔ کوکُن؟ جنتس۔ بیٚیہِ کُن چھُوا؟ کوکُن؟ جنتس منٛز گژھ دٲخِل۔ نبی تاجدار بیان فرماوان، یہِ موج ترٛایہِ دٔچھِنۍ کھووُر نظر، یہِ ترٛایہِ پتھ کُن نظر، یہِ ترٛایہِ دٔچھِنۍ کُن نظر، یہِ ترٛایہِ کھووُر کُن نظر۔ فرماوان رۄبِ کائنات فرمایہِ فرشتن، او میانیو فرشتو، تلہ أمِس ؤنِو دلیل کیٛاہ؟ ژےٚ چھے حُکم میلان جنت واتُن، ژٕ کیٛازِ دٔچھِنۍ کھووُر وٕچھان؟ اللہ اکبر کبیرا۔ فرشتہٕ ونان، میانہِ رۄبا، یہِ دپان مےٚ اوس نیٚچوٗ کتہِ تام۔ بیٚیہِ کُن چھُوا؟ یہِ دپان میانیو خدایو، یہِ موج دپہِ میانہِ رۄبِ کائناتو، مےٚ اوس نیٚچوٗ کتہِ تامَتھ۔ رۄب فرمایہِ فرشتن، فرشتو، أمِس فرمٲیِو تٔمۍ کوٚر گۄناہ، أمِس فرمٲیِو تٔمۍ چھِ ستٲومٕژ۔ ادٕ دوٚپنس دلیل کیٛاہ؟ دوٚپ موجے تٔمۍ سُنٛد ٹھِکانہٕ چھُ جہنمس اندر، سُہ چھُ جہنمس منٛز دزان۔ فرماوان موج دپ میانہِ رۄبو، بہٕ نہ نیرے توٚتام جنتس منٛز کینٛہہ۔ بہٕ نہ اژے توٚتام جنتس منٛز کینٛہہ۔ بہٕ نہ حض پکے توٚتام برونٛٹھ کینٛہہ۔ موجے دلیل کیٛاہ؟ دپان یوٚتام میون سُہ لختِ جگر نٮ۪بر کڑٕ ہا۔ سبحان اللہ۔ یوٚتام سُہ میون اولاد نٮ۪بر کڑان۔ اللہ اکبر کبیرا۔ رۄبِ کائنات فرشتن، فرشتو، جا جا اس کے بیٹے کو جہنم سے نکال کر اور اس کی ماں کے ساتھ اس کو جنت میں داخل کر دو۔ سبحان اللہ۔ گویا میانیو جوانو تہٕ میانیو بزرگو، وٕچھ کۄس رفیق موج، وٕچھ کۄس شفیق موج، یۄس نہٕ ژےٚ روزِ قیامت منٛز تہِ جُدا چھے ترٛاوان کینٛہہ، یۄس نہٕ ژےٚ تتہِ تہِ جُدا چھے ترٛاوان کینٛہہ۔ توے فرمو جناب رسول اکرم صلی اللہ علیہ وسلم فرمو توے، تو میانیو یارو تہٕ میانیو جانثارو، بوٗزِو، بوٗزِو، ییٚمِس ہا مول موج زِندٕ مُبارک آسہِ نکھ، میانہِ محبوب قرآن پرناوان لگے، یِمن پایمالن لگہِ نہٕ میون دیٖن و ایمان یا رسول اللہ۔ صحابو، یہِ صُبحٲے نِندرِ ؤتھِتھ، یہِ صُبحٲے نِندرِ پٮ۪ٹھ بیدار گٔژھِتھ، پننِس مٲلِس ماجہِ ہُنٛد اسوُن دہن رویہِ زیارت کران۔ کٔمۍ دہن؟ اسوٕنۍ دہن۔ اسوٕنۍ دہن زیارت کران۔ نبی تاجدارن فرموو، دوٚپُن، مُبارک بننکھ، تِمن چھُ قبوٗل گٔمتہِ حجُک ثواب۔ اکھ گوٚو، ژٕ گژھکھ ییٚتہِ پٮ۪ٹھ خانہ کعبس طواف کران۔ اکھ گوٚو رۄپیہِ لچھ زٕ لچھ گٲلِتھ خانہ کعبس طواف کران۔ پتہٕ چھُ کیٛاہ پتہ قبول گوٚوا نہ گوٚوا، وہ ہمیں خبر نہیں ہے، لیکن میرے مصطفیٰ نے فرما دیا، دوٚپُن، چٲنۍ کٲم گٔے اسوٕنۍ دہن نظر ترٛاوٕنۍ۔ وۄنۍ ؤنِو سبحان اللہ۔ سبحان اللہ۔ دوٚپُن، چٲنۍ کٲم گٔے اسوٕنۍ دہن نظر ترٛاوٕنۍ۔ دوٚپُن، محبوبہ، بلائے لگے اس سے ہوگا کیا؟ دوٚپُن، ژٕ ترٛاوکھ نظر، نامۂ اعمالس آو لیکھنہٕ قبوٗل گٔمتِک حجُک ثواب۔ سبحان اللہ۔ ییٚتہِ چھُنہٕ گوٚوا قبوٗل نہ گوٚوا کینٛہہ، قبوٗل گٔمتہِ حجُک ثواب۔ صحابی گوٚو کھڑا، یا رسول اللہ۔ محبوب، ییٚمۍ حض دۄیہِ لٹہِ وُچھ۔ سبحان اللہ۔ ییٚمۍ حض؟ اللہ اکبر۔ حضوٗرن دوٚپُن، دۄن قبوٗل گٔمتٮ۪ن حجن ہُنٛد ثواب۔ صحابی ووٚن بیٚیہِ، یا رسول اللہ، ییٚمۍ حض ترٛیٚیِمہِ لٹہِ وُچھ۔ صحابہٕ ٲسۍ وُچھان، کتٮ۪تھ آسہِ زیادٕ ثواب زینُن، یِم ٲسۍ تُکنُے گژھان۔ اللہ اکبر کبیرا، نبی تاجدار فرموو۔ ژٕ چھُکھ سوال کران اکہِ لٹہِ، دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ۔ نہ، نہ۔ بلکہِ میٲنۍ محبوبن فرموو، دوٚپُن، اگر کانٛہہ 100 لٹہِ اسوٕنۍ دہن مٲلِس ماجہِ نظر ترٛٲوٕن، اللہ اکبر کبیرا، دوٚپُن، 100 قبوٗل گٔمتٮ۪ن ہُنٛد حجن ہُنٛد ثواب۔ سبحان اللہ۔ مگر صحابن منٛز گوٚو یار کھڑا۔ یِمن صحابن منٛز گوٚو جانثار کھڑا۔ دوٚپُن، میانہِ محبوبو، یہِ میلیو مےٚ پاک سیدنا صدیق اکبرس، یہِ میلیو مےٚ پاک فاروق اعظمس، یہِ میلیو مےٚ پاک ابا بکر صدیقس۔ میانہِ یارو، ژٕ کیازِ ودان؟ میانہِ جانثارو، ژٕ کیازِ ودان؟ دوٚپُن، نبی، ژےٚ دوٚپُتھ، ییٚمۍ اَکہِ لٹہِ نظر ترٛٲو، تٔمِس چھُ قبوٗل گٔمتہِ حجُک ثواب۔ اہنُو میانہِ یارو، کیٛاہ فرموو؟ دوٚپُن، نبی، یہِ چھُ تِمن یارن، یِمن مول موج زِندٕ آسہِ۔ ہو جوانو، کۭتیاہ جماعتس منٛز آسن تِم، یِمن نہٕ مول آسہِ۔ کۭتۍ بُزرگ آسن یتھ جماعتس منٛز، یِمن نہٕ مول موج وٕنکٮ۪ن حیات آسہِ۔ کۭتۍ جوان آسن وٕنکٮ۪ن تِم، یِمن نہٕ مول موج حیات آسہِ۔ وٕچھِو نبی سُنٛد صحابی کیٛاہ پیغام چھُ دیٛاناوان رسول تاجدار۔ صحابی دپان، میانیو محبوبو، یہِ گوٚو یِمن یارن، ییٚمِس چھُ مول زِندٕ، یہِ گوٚو ییٚمِس یارس، ییٚمِس چھُ مول زِندٕ، یہِ گوٚو ییٚمِس یارس، ییٚمِس چھُ مول زِندٕ۔ میانہِ یارو، ژٕ کیٛازِ ودان؟ نبی، مےٚ ما چھُ گرِ مول موج زِندٕ؟ مےٚ ما پنُن مول موج زِندٕ، یا رسول اللہ؟ حضوٗرن دوٚپ، میانہِ صحابی، ژٕ ما وَن، ژٕ کر قرار۔ میانہِ یارو، ژٕ ما وَن، ژٕ کر قرار۔ ہن ٹاٹھہِ نبی، بہٕ تہِ سنبھالا، بہٕ تہِ کماوا یِم ثواب تہٕ یِم جنت۔ اللہ اکبر کبیرا۔ بہٕ تہِ کماوا یِم حجن ہٕنٛدۍ ثواب تہٕ قبوٗل حجن ہٕنٛدۍ ثواب۔ میانہِ یارو، ژٕ ما بر پرواے۔ میانہِ یارو، ژٕ ما گژھ غمگیٖن۔ قال النبی صلی اللہ علیہ وسلم، من زار قبر أبويه أو أحدهما أو كلاهما من كل يوم الجمعة۔ دوٚپُن، میانہِ یارو، ما گژھ غمگیٖن۔ ییٚمہِ اگر صُبحٲے نِندرِ ؤتھِتھ مٲلِس نظر ترٛٲو، ماجہِ نظر ترٛٲو، رۄب چھُس لیکھان۔ ؤنِو۔ حجُک ثواب۔ قبوٗل کَمہِ تہِ؟ حجُک ثواب۔ دوٚپُن، محبوبا، ما لگے بلاے، مےٚ ما چھُ یہِ مول تہٕ موج حیات، بہٕ کیٛاہ کرٕ میانہِ محبوبا؟ دوٚپنَس، میانہِ یارا، تَلہٕ بوز، صحیح مشکات شریفُک حدیث مبارک، صحیح بیہقی شریفُک حدیث مبارک۔ حضوٗرو فرموو، صحابی، وَلہٕ بوز، ییٚمہِ جمعہ دۄہ مٲلِس سٕنٛز یا ماجہِ ہٕنٛز، اگر دۄنوَے ٲسۍ گٔمٕتۍ، كلاهما أو أحدهما، اگر اکھ حیات اوسُس تہٕ اکھ اوس، نبی سُہ کیٛاہ کرِ؟ اللہ اکبر، نبی سُہ کیٛاہ کرِ؟ دوٚپُن، من زار قبره أبويه أو أحدهما أو كلاهما من كل يوم الجمعة، دوٚپُن، سُہ ٲسِن گژھان، اللہ اکبر کبیرا، جمعہ دۄہ ماجہِ ہٕنٛدِ قبرِ پٮ۪ٹھ۔ نبی، اَمہِ سۭتۍ کیٛاہ؟ ہُمِس ہے گرِ میلان نیکی وٕچھنہٕ سۭتۍ۔ یہِ کتھ وٕچھ؟ مےٚ کُن چھُوا؟ دوٚپُن، أمۍ سٕنٛز کٲم گٔے ماجہِ ہٕنٛز قبر وٕچھِنۍ۔ أمۍ سٕنٛز کٲم گٔے مٲلۍ سٕنٛز قبر وٕچھِنۍ۔ حضوٗرو فرموو صلی اللہ علیہ وسلم، دوٚپُن، أمِس چھُ اَمے آیہِ یِوان نیکی نامۂ اعمالس لیکھنہٕ۔ یِمن چھُ یِوان گرِ زیارت کرنہٕ سۭتۍ، تِمن چھُ یِوان جمعہ دۄہ مٲلِس ماجہِ ہٕنٛز قبرِ ہٕنٛز زیارت کرنہٕ سۭتۍ۔ توے فرموو رسول اللہ، مسجد نبوی کِس ممبرس پٮ۪ٹھ چھُ نبی وعظ پران صحابہ کبار۔ کمن؟ صحابہ کبار۔ یہِ چھُ المستدرک امام حاکم رحمہ اللہ۔ کتاب المستدرک۔ دپان نبی تاجدارن فرموو اعلان، دوٚپُن، أین عبداللہ بن مسعود، میانیو یارو تلو یہِ عبداللہ بن مسعود کتہِ؟ کُس؟ عبداللہ بن مسعود۔ بڑِ بڑِ وو۔ عبداللہ بن مسعود اوس سُہ یارِ خاص رسول کریمس۔ أمِس اوس لقب صاحب النعلین۔ یہِ اوس حضورن ہُنٛد نعلین سنبھالان۔ کیٛاہ اوس سنبھالان؟ نعلین۔ بڑِ ؤنِو۔ کیٛاہ اوس سنبھالان؟ ضمناً پیوم یاد، اس کے گزر جانے سے بعد میں پھر اپنی بات پہ آؤں گا۔ دپان یہِ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ صاحب النعلین، ییٚلہِ یہِ شۄنٛگان اوس نا، آرام اوس ترٛاوان۔ سُنت چھُ یا دٔچھُن کُن چھُنا سُنت؟ بڑِ ؤنِو، کتھ کٔرِو گوٚبُر۔ لرِ چھُنا سُنت؟ پتہٕ ییٚلہِ تھکہِ، پتہٕ پھِرِن گوٚبُر۔ عبداللہ بن مسعود سٕنٛز شکایت آیہِ تن خدمت محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ دوٚپُس، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، ییٚلہِ حض یہِ چون یار چھُ آرام ترٛاوان، یہِ نہ حض چھُنہٕ دٔچھُن کُن تہِ شۄنٛگان، کھووُر کِنۍ تہِ شۄنٛگان، یہِ حض چھُ یہِ کران یہِ ہیوٚر کُن۔ کوکُن؟ ہیوٚر کُن۔ أمِس حض ووٚن اَسہِ عبداللہ بن مسعود، یِتھ پٲٹھۍ چھُنہٕ صحیح شۄنٛگُن، ژٕ کیٛازِ چھُکھ شۄنٛگان؟ أمۍ فرموو اورٕ، مےٚ چھِ اَکھ دٔلیٖل۔ ہے، کُن چھُوا؟ مےٚ چھا؟ أسۍ حض آیہِ تَوَے یا رسول اللہ۔ دوٚپُن، أنِن بُلٲیِتھ عبداللہ بن مسعود۔ اے عبداللہ بن مسعود، دٔچھِنۍ کِنۍ شۄنٛگنَس چھےٚ دٔلیٖل۔ ییٚلہِ پَتہٕ تھَکہِ کھووُر کُن پھیرنَس چھےٚ، مگر عبداللہ بن مسعود، ژٕ چھُکھ وَنان ہیوٚر کُن شۄنٛگنَس چھےٚ، مےٚ وَن راز کیٛاہ؟ دوٚپُن، ٹاٹھہِ نبی، ییٚلہِ بہٕ شامَس آرام ترٛاوُن چھُس یژھان، مےٚ چھُنہٕ تُہُنٛد معلوم آسان۔ بہٕ چھُس دَپان، اگر بہٕ یہِ دٔچھِنۍ کِنۍ ترٛاوٕ، اگر مےٚ آرام کِس حالتس منٛز یہِ نوٚر اَتھ پٮ۪ٹھ پیٚیہِ، ما گژھم بے ادبی؟ تیٚلہِ کیٛاہ چھُ کرُن عبداللہ بن مسعود؟ دوٚپُن، بہٕ چھُسے تُلان تہٕ پننِس سیٖنس پٮ۪ٹھ ترٛاوان، یا رسول اللہ۔ عبداللہ کیٛازِ؟ دوٚپُن، بہٕ چھُس دَپان، اگر یِکُن پیوٚو تہٕ بے ادبی، اگر یِکُن گژھِ تہٕ بے ادبی، تیٚلہِ کیٛاہ؟ دوٚپُن، ییٚلہِ یار سُنٛد نالان آسٮ۪م سیٖنس پٮ۪ٹھ تہٕ یارس کتہِ یی آرام؟ ہاے، ہاے، ہاے۔ یہِ فرماو۔ امہِ سۭتۍ چھُ نبی تاجدار فرماوان، أین عبداللہ بن مسعود؟ یہِ گوٚو کھڑا، یا رسول اللہ، لبیک۔ دوٚپُن، میانہِ یار اکتب، تَلہ میانہِ یار ژٕ لیکھ۔ میانہِ یار، وۄنۍ ؤنِو، میانہِ یار، ٹاٹھہِ نبیو بلاے لگے لیکھُن کیٛاہ چھُم؟ دوٚپُن، تُل قلم تہٕ لیکھ، انظر قامت العبادہ۔ ییٚمہِ خانہ کعبس نظر ترٛٲو، رب چھُس لیکھان عبادت۔ اللہ تعالیٰ واتنٲیِن یتھ جماعتس خانہ۔ آمین۔ رب چھُس لیکھان عبادت۔ کٔمِس؟ بڑِ ؤنِو۔ ییٚمہِ خانہ کعبس نظر۔ ییٚمہِ خانہ کعبس نظر ترٛٲو۔ اللہ۔ ثم النبی صلی اللہ تعالیٰ علیہ وسلم، یا عبداللہ بن مسعود، اکتب۔ بیٚیہِ فرموو نبی تاجدارن، میانہِ یار تَلہ لیکھ۔ اللہ۔ لیکھ۔ نبی لیکھُن کیٛاہ چھُ؟ دَپان، انظر وجهک الوالدین وہو العبادہ۔ ییٚلہِ نظر ترٛٲو مٲلِس ماجہِ ہٕنٛدِس رویَس، ییٚمۍ نظر ترٛٲو مٲلِس ماجہِ ہٕنٛدِس رویَس، رب چھُس لیکھان عبادت۔ مےٚ دوٚپ، میانہِ نبی، یُتُے یوتا؟ دَپُن، نہ، نہ، میانہِ اُمتیا۔ دَپُن، نہ، نہ، میانہِ یارو۔ دَپُن، نہ، نہ، میانہِ جانہِ سارا۔ نبی پاک علیہ السلام فرموو، بیٚیہِ کیٛاہ میانہِ نبی؟ ییٚلہِ روزِ قیامت برپا گژھِ۔ ییٚلہِ روزِ قیامت، ییٚتہِ نہٕ مول آسہِ، نہ اوس دل باپ بیٹے کا، نہ بیٹا باپ کا ہوگا۔ ستارے ٹوٹ جائیں گے، زمین پر ذرہ سُہ دۄہ برپا گژھِ، ییٚلہِ سُہ دۄہ برپا گژھِ، نہ آسہِ نیٚچوٗ پننِس مٲلِس پہچان، نہ آسہِ مول پننِس گوٚبرس پہچان، نہ آسہِ موج پننہِ کورِ پہچان۔ اللہ اکبر کبیرا۔ نبی تاجدارن فرمو بیان، فرمو سٲری آسن کران النفسی النفسی۔ کیٛاہ آسن کران؟ النفسی النفسی۔ سٲری آسن النفسی النفسی کران۔ سٲری آسن النفسی النفسی حالس منٛز۔ اللہ اکبر کبیرا، میانیو جوانو تہٕ میانیو بزرگو۔ سٲری آسن پننِس حالس منٛز۔ حضورو فرمو، اکھ جماعت آسہِ سۄ جماعت، یِہُنٛد روے آسہِ تیوٗت تابان، زن آسہِ 14ہِم زوٗن تابان۔ کیٛاہ آسہِ تابان؟ زن آسہِ 14ہِم زوٗن تابان۔ حضور صلی اللہ علیہ وسلمن فرمو بیان، دوٚپُن، میانیو یارو، تۄہہِ چھا خبر یِم کم آسن؟ میانیو جان نثارو، تۄہہِ چھا خبر یِم کم آسن؟ دوٚپُن، یہِ آسہِ رستگارن ہٕنٛز جماعت۔ یِم آسن تِمے یِمن رۄبن دُنیاہس منٛز بخشمُت آسہِ۔ نبی، یِم کم، یِم کم، یِم کم؟ تیٚلہِ ؤنۍتو یِمن مُجگُن کٮ۪ن جوانن، یِم کم یا رسول اللہ؟ دوٚپُن، یِم گٔے تِمے، یِم مٲلِس ماجہِ ہٕنٛدٮ۪ن روین ہٕنٛز زیارت ٲسۍ کران۔ صلی اللہ علیک یا رسول اللہ۔ وسلم عليك يا حبيب الله. سلام عليك يا رسول الله. سلام عليك يا حبيب الله. توے چھُ رۄبِ کائنات ارشاد فرماوان، اگر تُہۍ کامیاب چھُو گژھُن، کامران چھُو گژھُن۔ حضور علیہ السلام، حضرت نبی رحمت صلی اللہ علیہ وسلم فرمو، دوٚپُکھ، کامیاب تہٕ کامران چھُ سُے، ییٚمِس متعلق فرمو رسول رحمتن۔ دوٚپُن، پگاہ ییٚلہِ جنتس منٛز اندر أمِس ونن گژھ سا، اَتہِ یی أمِس خطاب، ییٚمہِ دروازٕ خۄش گژھی تَمہِ اَژ۔ ٹاٹھہِ نبی، یِم کم؟ دوٚپُن، ییٚمِس مول موج آسہِ رٲضۍ۔ ییٚمِس مول موج آسہِ رٲضۍ۔ بڑِ ؤنِو، ییٚمِس مول موج آسہِ رٲضۍ۔ نبی برحق صلی اللہ علیہ وسلم، بس ٲخری کتھ کرٕ بہٕ۔ نبی تاجدار صلی اللہ علیہ وسلم آو فرماونہٕ، ٹاٹھہِ نبی، یہِ مول موج کیٛاہ گوٚو؟ وٕچھو مےٚ کُن، بات کو سمجھے گا۔ یِمو فرمو، کاش مےٚ پنٕنۍ موج زندٕ آسہِ ہا۔ بہٕ لاگہٕ ہا نٮ۪ماز، پتہٕ پرٕ ہا سورہ فاتحہ، پتہٕ گژھِ ہا مےٚ موج آلو کرٕنۍ۔ نبی کرتے کیا؟ کہا میں جا کے اپنے حلیمہ کو دیکھ، جا کے اپنے آمینہ کو دیکھ۔ میانیو جوانو تہٕ میانیو بزرگو، اگر جوانو تُہۍ کامیابی تہٕ کامرٲنی چھِو یژھان، بس تیٚلہِ رٔٹِو مٲلِس ماجہِ ہُنٛد دامان۔ ییٚمِس مول موج چھُ رٲضۍ، تٔمۍ سۭتۍ چھُ رٲضۍ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ توے چھُ رۄبِ کائنات فرماوان، وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا۔ اللہ تبارک و تعالیٰ ہس کُن چھُ دعا، رب دِیِن زیادٕ بولنہٕ کھۄتہٕ عمل کرنُک توفیق۔ آمین۔ یا اکرم الاکرمین، خدایا، اَسہِ حاجت تس روا۔ آمین۔ بس لا الہ الا اللہ محمد رسول۔